السلام علیکم دوستو، اگر أسۍ کٔشیٖرِ مُتعلق کَتھ کَرو نا، ییٚتہِ اگر 10 وُہُر، 8 وُہُر، 9 وُہُر چھِنہ بَچہٕ آسان، تٔمِس چھُ مول دِوان گاڑِ ہٕنٛز کُنٛز، "نیر سا، چلاو سا گٲڑۍ، پَتہٕ وٕچھو کیٛاہ دٔلیٖل گژھِ، یِتھَے کٲٹھۍ ہیٚچھَکھ ژٕ وارٕ وارٕ۔" لیکِن اگر أسۍ نیٚبرِمٮ۪ن مُلکَن ہٕنٛز کَتھ کَرو نا، ییٖتِس کالَس نہٕ 18 وُہُر بَچہٕ گژھِ نا، تیٖتِس کالَس چھِنہٕ دِوان تٔمِس گٲڑۍ چلاونہٕ کِہیٖنۍ تہِ۔ بارہمولہ اندر کیٛاہ واقعہ چھُ پیش یِوان، اکھ لۄکُٹ لڑکہٕ یُس زن ٹاٹا سفاری چھُ اوسمُت چلاوان، تَمہِ پتہٕ یُتھُے شام ٹایم چھُ آسان، یُس یہِ فیملی چھِ آسان، یہِ چھِ آسان گرِ تیار کہِ أسۍ کھٮ۪مو بتہٕ۔ تَمہِ پتہٕ چھِ ٲسمٕتۍ یِم کِچنس منٛز بِہِتھ تہٕ اچانکن چھِ اورٕ اکھ گٲڑۍ یِوان، یۄس زن دارِ کِنۍ چھِ یِوان اندر لگاونہٕ۔ دوستو، سۄ چھِ اندر اژان دارِ کِنی کِچنس منٛزٕے۔ تَمہِ پتہٕ چھِ اکھ اَتٮ۪تھ زخمی تہِ گژھان تہٕ یِم چھِ ژلان اَتہِ پٮ۪ٹھ نٮ۪بر۔ تَمہِ پتہٕ یُتھُے یِم ڈرایور چھِ وٕچھان اَتھ منٛز، سُہ چھُ آسان لۄکُٹ اکھ بچہٕ۔ تُہۍ سوٗنٛچِو پانے، اکھ لۄکُٹ بچہٕ، تیٖژاہ بٔڑ گٲڑۍ دِنۍ تٔمِس، تَمہِ پتہٕ راتھ کیُتھ دیُن چلاونہٕ۔ پتہٕ ییٚلہِ پگاہ ایٚکسِڈنٹ چھِ گژھان، تَمہِ پتہٕ وَنان، "ہے، اَسہِ ہسا ٲس مجبوٗری، تَوے ٲسۍ أسۍ أمِس بچس گٲڑۍ دِژمٕژ۔" تَوے چھِ یِم سانہِ کٔشیٖرِ منٛز زیادٕ کھۄتہٕ زیادٕ ایٚکسِڈنٹ، کیونکہ ییٚلہِ لۄکٹٮ۪ن بچن دِژٕکھ گاڑِ، تِم کیٛاہ کرن پتہٕ؟ دوستو، اَتھ پٮ۪ٹھ گژھِ یِنۍ کاروٲیی کرنہٕ، یُس تہِ یہِ نۄقصان اَتھ گرٕ وٲلِس گوٚو، یِہُنٛد یہِ بچہٕ آسہِ، یِمو یہِ گٲڑۍ أمِس دِژمٕژ آسہِ أمِس بچس، دوستو، تَتھ فیملی پَزِ جُرمان دیُن اَتھ فیملی وٕنکیٚس، کیونکہ یِمن گوٚو بِچارٮ۪ن واریاہ زیادٕ نۄقصان۔ تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن؟ کومنٹ باکسَس منٛز ؤنۍزیو ضروٗر، ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ باقٕے مِلان نٔیِس ویٖڈیوَس منٛز، توٚتَس تام دِیِو اِجازت، اللہ حافظ۔